فخر ہے ہمارے لیے۔ اَسہِ چھَنہٕ لیٚکھٕ یِوان کَڑنہٕ بدل کُنہِ پٮ۪ٹھ کینٛہہ۔ اَسہِ چھِ رسوٗلِ خۄداے سۭتۍ۔ کے چکر میں آؤ اور گالیاں نکالو، ہم وہ گالیاں رسول اللہ کی محبت میں قبول کرنے کو تیار ہیں۔ اَسہِ چھُنہٕ اَمہِ سۭتۍ گژھان کینٛہہ۔ کانٛہہ دَپہِ، "یِمو کیٛاہ لیٚکھٕ کٔڑِتھ؟" یہ ان کی اخلاقی تربیت ہے۔ یِم دَپان، "اَسہِ تۄہہِ چھُو اخلٲقی تربیت۔" البتہ ہم نے سیکھا ہے، گستاخ رسول کو گستاخ کہنا ہے، منافق کو منافق کہنا ہے۔ أکۍ صحابہٕ صٲبن دوٚپُن، "یا رسول اللہ، میانہِ خٲطرٕ کُس چیٖز چھُ ساروی کھۄتہٕ زیادٕ ہلاکت خیز، یُس ہلاکتُک وجہ بنہِ؟" فأخذ رسول اللہ لسانہ، حضوٗرو کٔر پننہِ زبٲنہِ مبارکس تھپھ۔ فرموو، "ہذا"، ژےٚ کوٚرُتھ سوال ہلاکت خیز، ییٚمہِ سۭتۍ بہٕ زیادٕ ہلاک گژھٕ، یہِ کُس چیٖز چھُ؟ فرموو، "ہذا، ہذا، زٮ۪و۔" بلکہِ چھِ کینٛہہ رِوایتہٕ دَپان، یِم تان چھِ سٲری صُبحٲے کران زیٚوِ یی، دَپان چھِس، "مہربٲنی کٔرِتھ ژٕ بِہِو ٹھیٖک تہٕ أسۍ چھِ ٹھیٖکٕے۔ ژٕ اگر بِگڑے، أسۍ چھِ سٲری بِگڑِتھٕے۔" آیوا کَتھ سمجھ؟ وۄنۍ کَتھ چھِ کَرٕنۍ رٲچھ؟ لیکھنہٕ کٲنٛسہِ۔ یِم کٔڑِن کیٛاہ کَرن؟ سٲنۍ گژھن نہٕ لیٚکھ کَڑٕنۍ۔ ٹھیٖک چھا؟ مےٚ ٲسۍ پَنٕنۍ یِم راتہٕ پٮ۪ٹھ دَپان، "نہ حظ، ژٕ کیٛازِ چھُکھ یِمَن وَنان؟" بہٕ دوٚپُس، "تیٚلہِ ییٚلہِ نہٕ بہٕ وَنہٕ، تیٚلہِ کُس وَنہِ یِمَن؟ ییٚلہِ نہٕ بہٕ تُلہٕ یِمَن بد اعتقادٮ۪ن پردٕ تھوٚد، تیٚلہِ کُس تُلہِ؟ تیٚلہِ کُس بیٚیہِ؟" نہ حظ، یِم حظ چھِ لیٚکھ لیکھان، یِم حظ کَران ہُہ۔ رسوٗلِ خۄدایَس ووٚنُکھ مجنوٗن، تہٕ أسۍ کٕم گٔے؟ نبی پاکَس ووٚنُکھ دیوان، أسۍ کٕم گٔے؟ حضوٗرَس دوٚپُکھ ڈوٚلہٕ موٗد، معاذ اللہ من غضب اللہ، أسۍ کٕم گٔے؟ اعلیٰ حضرتَس دوٚپُکھ، "ژےٚ حظ چھِ لیٚکھٕ لیکھان۔" دوٚپنَکھ، "کٔڑِن لیٚکھٕ مےٚ، تاکہِ ییٖتِس کالَس رُکن یِم بدبخت نبیَس لیٚکھٕ کَڑنہٕ نِش۔" یِہُنٛد ہر کانٛہہ قدم چھُ نبیَس خلافٕے آسان۔ کم از کم ییٖتِس کالَس چھِ مےٚ کُن لگان، نبیَس خلاف چھِنہٕ گژھان کینٛہہ۔ یہ تو فخر ہے ہمارے لیے۔ اَسہِ چھَنہٕ لیٚکھٕ یِوان کَڑنہٕ بدل کُنہِ پٮ۪ٹھ کینٛہہ۔ اَسہِ چھِ رسوٗلِ خۄداے سۭتۍ۔ کے چکر میں آؤ اور گالیاں نکالو، ہم وہ گالیاں رسول اللہ کی محبت میں قبول کرنے کو تیار ہیں۔ اَسہِ چھُنہٕ اَمہِ سۭتۍ گژھان کینٛہہ۔ کانٛہہ دَپہِ، "یِمو کیٛاہ لیٚکھٕ کٔڑِتھ؟" یہ ان کی اخلاقی تربیت ہے۔ یِم دَپان، "اَسہِ تۄہہِ چھُو اخلٲقی تربیت۔" البتہ ہم نے سیکھا ہے، گستاخ رسول کو گستاخ کہنا ہے، منافق کو منافق کہنا ہے، بدعقیدے کو بدعقیدہ کہنا ہے۔ دھوکے باز جو ایمان کا چور ہوگا اسلام کے لباس میں، ہم اس کو ایمان کا چور کہیں گے۔ ژوٗر لاگہِ کرٕنۍ، أسۍ دِموس نہٕ ژوٗر کرنہٕ۔ ہم چور کا چہرہ بے نقاب کریں گے۔ ابھی تو شروعات ہی ہے، ابھی اور کچھ ہونے والا ہے آگے۔ نکالو گالیاں۔ یہ ہے کہ بد اخلاقی تربیت، یہ ہے۔ علم کی بات نہیں کریں گے، علم سے جواب نہیں دیں گے، ذات پر حملہ کر رہے ہیں۔ مگر تُہۍ ٲسۍزیو نہٕ لیٚکھٕ کَڑان۔ ٹھیٖک چھا؟ پننٮ۪ن جوانن، احبابن، یِم دَپان، "ہتہٕ حظ، اَسہِ نہ حظ برداشتٕے گژھان، ہتہٕ حظ، اَسہِ نہ حظ برداشتٕے گژھان۔" گالیاں مت نکالو۔ ہاں، اگر آپ کے پاس علمی صلاحیت ہے تو۔